السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، آپ کو یاد ہوگا کہ ہم جو سبق پڑھ رہے ہیں آپ کی اس کتاب سے، یعنی ساتویں جماعت کی اردو کتاب سے جو ہم سبق پڑھ رہے ہیں، اس سبق کا نام ہے تین کہانیاں۔ تو پیارے بچوں، آپ کو یاد ہوگا کہ ہم نے پچھلے سبق میں، یعنی لاسٹ کلاس میں، ہم نے ایک کہانی مکمل کی تھی جو چالاک بندر کے بارے میں تھی۔ تو آج جو ہم کہانی پڑھنے جا رہے ہیں، دوسری کہانی جو آپ کے اس سبق میں ہے، وہ ہے ظالم بادشاہ، جس کو ہم پڑھنے جا رہے ہیں۔ تو پیارے بچوں، کہانی اس طرح سے ہے۔ دوسری کہانی، ظالم بادشاہ۔ ایک بادشاہ بڑا ظالم تھا اور اپنے ظلم کے لیے بہت بدنام تھا۔ اسی زمانے کی بات ہے، شہر میں ایک بزرگ رہتے تھے۔ سب امیر و غریب دل سے ان کی عزت کرتے تھے۔ بزرگ جو کچھ کہتے، سب لوگ توجہ سے سنتے۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، "اس ظالم بادشاہ کو آپ ہی کچھ سمجھائیں تاکہ یہ ظلم کرنا چھوڑ دے۔" بزرگ نے جواب دیا، "سچی باتیں سچے آدمی ہی سنتے ہیں۔ جو آدمی محبت، دوستی اور نیکی کی باتیں چھوڑ کر دشمنی کرنے لگا ہو، اس پر کسی بات کا اثر نہیں ہوتا۔" سچ ہی کہا بزرگ نے، جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا ہے اور برے کاموں میں لگ جاتا ہے تو اس کا ضمیر مر جاتا ہے اور کسی بھی نیک بات کا اس پر کوئی اثر نہیں ہوتا۔ تو پیارے بچو، یُس اَسہِ وٕنکیٚنَس کہانی چھِ، یعنی دوٚیِم کہانی یُس تُہٕنٛدِس سبقَس منٛز چھِ، سُہ چھِ أکِس بادشاہَس مُتعلِق۔ کَس بادشاہَس؟ یُس ظٲلِم آسہِ، ظُلُم کران آسہِ رایتَس پٮ۪ٹھ، یعنی لوٗکَن پٮ۪ٹھ۔ تہٕ تی چھِ لیکھِتھ، دَپان، ایک بادشاہ بڑا ظالم تھا۔ دَپان، اَکھ بادشاہ سُہ اوس واریاہ ظٲلِم اوس۔ کیٛازِ اوس ظٲلِم؟ اور اپنے ظلم کے لیے بہت بدنام تھا۔ ظٲلِم اوس اَمہِ انداز، لوٗکَن اوس طرح طرح ستاوان، رنگ رنگ ستاوان۔ اور اپنے ظلم کے لیے بہت بدنام تھا، واریاہ ظُلُم اوس کران لوٗکَن پٮ۪ٹھ۔ اسی زمانے کی بات ہے، شہر میں ایک بزرگ رہتے تھے۔ دَپان، أتھۍ وقتَس منٛز چھِ کَتھ بنیمٕژ کہِ أتھۍ شہرَس منٛز، یَتھ شہرَس منٛز یہِ ظٲلِم بادشاہ اوس، أتھۍ شہرَس منٛز ہسا اوس اَکھ نیک بُزرگ اَکھ روزان۔ سب امیر و غریب دل سے ان کی عزت کرتے تھے۔ دَپان، تَس نیک بُزرگَس ٲسۍ سٲری امیر غریب، لۄکٕٹۍ بٔڑۍ ٲسۍ واریاہ عزت کران۔ اور اصل انسان یُس آسان چھُ، أسۍ چھِ زانان کہِ تَس چھِ سٲری عزت احترام کران۔ سب لوگ توجہ سے سنتے۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، دَپان، سٲری ٲسۍ بوزان، تَسُنٛد ٲسۍ بوزان، یہِ سُہ وَنان اوس، نیک بُزرگ یہِ وَنان اوس لوٗکَن، تَسُنٛد ٲسۍ لوٗکھ بوزان۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، "اس ظالم بادشاہ کو آپ ہی کچھ سمجھائیں تاکہ یہ ظلم کرنا چھوڑ دے۔" دَپان، لوٗکھ ییٚلہِ تنگ ٲسۍ آمٕتۍ أمۍ سٕنٛدِ ظُلمہٕ سۭتۍ، أمِس بادشاہ سٕنٛدِ ظُلمہٕ سۭتۍ، کینٛہہ لوٗکھ ؤتھۍ، ووٚنُکھ أمِس نیک اِنسانَس، أمِس بُزرگَس، دوٚپُس، "تَلہٕ حظ ژٕے سَمجھاوتَن یہِ ظٲلِم بادشاہ، تِکیٛازِ چون ما مانہِ ہے، یہِ ما سَمجھِ ہے، أتی ترٛاوِ ہے یہِ ظُلُم کَرُن۔" بزرگ نے جواب دیا، "سچی باتیں سچے آدمی ہی سنتے ہیں۔" کیا جواب دیا اس بزرگ نے؟ کُس جواب دیُت أمۍ بُزرگَن؟ آہا، دَپان، أمۍ بُزرگَن ووٚنُکھ کہِ اصل کتھ چھِ بوزان اصل انسان۔ گوٚو، یس اللہ تعالیٰ توفیق دِوان چھُ، سُے چھُ اصل کتھ بوزان، سُے چھُ نیک عملہٕ کران، سُے چھُ نیک کامہِ کران۔ بُزرگن ووٚن یِمن، دوٚپنکھ، اصل کتھ چھِ بوزان اصل انسان۔ یُس یہِ ظٲلِم بادشاہ، یہِ چھُ آلریڈی ذلیل و خوار گوٚمتُے، یہِ چھُنہٕ نیک کِہیٖنۍ، یہِ چھُنہٕ خدا تعالیٰ سُنٛد مانان کِہیٖنۍ، یہِ چھُ ظُلُم کران، اس لیے أمِس نہ، یہِ نہ بوزِ نہٕ اصل کتھ۔ جو آدمی محبت، دوستی اور نیکی کی باتیں چھوڑ کر دشمنی کرنے لگا ہو، اس پر کسی بات کا اثر نہیں ہوتا۔ بُزرگ چھُکھ وَنان، دوٚپنکھ، سُہ اِنسان یُس محبت، دوستی، نیکی کَرٕنۍ وغیرہ یِم چیٖز آسَن ترٛٲومٕتۍ تٔمۍ، بلکہِ آسہِ صرف دشمنی کران، دَپان چھُکھ کہِ تَس پٮ۪ٹھ نہ چھُنہٕ کران کٕہٕنۍ کَتھ اثر، تَس پٮ۪ٹھ چھِنہٕ کٲنٛسہِ ہٕنٛز کَتھ کران اثر۔ اَمیُک معنی گوٚو یہِ کہِ أمۍ سُنٛد دِل چھُ مٲیِل گوٚمُت بد کارن کُن، یہِ چھُ غلط کار کران، یہِ چھُ ظُلُم کران، یہِ چھُ ستاوان لوٗکن وغیرہ وغیرہ کران، اور أمِس پٮ۪ٹھ نہ سا کرِ نہٕ اثر وۄنۍ کِہیٖنۍ۔ سچ ہی کہا بزرگ نے۔ جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا ہے اور برے کاموں میں لگ جاتا ہے تو اس کا ضمیر مر جاتا ہے۔ دَپان پوٚز حض ووٚن أمۍ بُزرگن، أمۍ نیک اِنسانن چھِ صحیح کَتھ ؤنمٕژ۔ کیٛازِ؟ دَپان ییٚلہِ اِنسان اَکھ پَنٕنۍ اِنسانیت ختم کران چھُ، اِنسان چھُ تیٚلہِ اِنسان ییٚلہِ تَس اَندَر اِنسانیت چھِ، ییٚلہِ تَس اَندَر اِنسٲنی حقوٗق چھِ، ییٚلہِ سُہ سَمجھان چھُ کہِ اِنسانَس کُس درجہٕ چھُ۔ تی وَنان، دَپان ییٚلہِ أمِس اَندَر اِنسٲنی درجہٕ ختم گژھان چھُ اور یہِ چھُ پَنُن پان گِراوان، دَپان صرف آسان چھُ بُرٕ کامہِ کران، غلط کامہِ کران، تو اس کا ضمیر مر جاتا ہے۔ دَپان أمۍ سُنٛد یہِ أنٛدرٕ یُس ضمیٖر اِنسانَس آسان چھُ، یہِ چھُ ختم آسان گوٚمُت۔ یہِ چھُ صرف آسان بُرٲیی کُن مٲیِل گوٚمُت، یہِ چھُنہٕ نیکی کُن گژھان مٲیِل کِہیٖنۍ، یہِ چھُ آسان ختم گوٚمُت، أمۍ سُنٛد عادت چھُ یِہوٚے آسان بنیومُت۔ اس لیے چھِنہٕ تَوَے أمِس پٮ۪ٹھ کٲنٛسہِ ہٕنٛز اَصٕل کَتھ اثر کران، اور کسی بھی نیک بات کا اس پر کوئی اثر نہیں ہوتا۔ تَوَے چھَنہٕ أمِس یِتھِس اِنسانَس پٮ۪ٹھ نیک کَتھَن ہُنٛد اثر گژھان کینٛہہ۔ نیک کَتھ چھُنہٕ یہِ بوزنہٕ خٲطرٕ آسان تیار کینٛہہ، اَصٕل کَتھ چھُنہٕ یہِ سَمجھنہٕ خٲطرٕ آسان تیار۔ أمِس چھُ آسان صرف مَزٕ تِمنٕے کامٮ۪ن سۭتۍ یِم بُرٕ آسان چھِ، صرف بُرٕ کامٮ۪ن سۭتۍ مَزٕ لگان، دِل لگان، باقٕے چیٖز بُرٲیی کرنہٕ سۭتۍ۔ اور یِتھۍ اِنسان یِم آسان چھِ، اللہ تعالیٰ بچٲیِن، یِم چھِ ییٚتہِ تہِ، دُنیاہَس اَندَر تہِ خراب اور ٲخرَتَس اَندَر تہِ چھُ یِہُنٛد حشر آسان بُرٕ۔ اس لیے پَزِ نہٕ اَسہِ ظٲلِم بَنُن کِہیٖنۍ۔ یہِ چھِ نصیحت بچو، پیارے بچو، یہِ چھِ نصیحت سانہِ خٲطرٕ، کہِ اَسہِ تہِ پَزِ نہٕ، اللہ تعالیٰ بچٲیِن، یُتھ ظٲلِم بَنُن کِہیٖنۍ۔ اَسہِ پَزِ نیک اِنسان بَنُن، یَتھ دُنیاہَس اَندَر آے، اَسہِ پَزَن نیکی کَرٕنۍ، أکِس بیٚکِس اَکار بَکار یُن، أکِس بیٚکہِ سُنٛد مانُن زانُن اور اَسہِ پانَس اَندَر اِنسٲنیت پٲدٕ کَرٕنۍ۔ تَمی خٲطرٕ چھِ أسۍ یور آمٕتۍ۔ اور یہ جو تھی، یہ آپ کے اس سبق سے دوسری کہانی تھی، یعنی ظالم بادشاہ، ظالم بادشاہ کے بارے میں۔ تو پیارے بچوں، اس کے کچھ سوالات ہم میرے خیال سے یہاں پہ کریں گے۔ تو ایک سوال جو اس کا تھا، پہلا سوال جو تھا اس کا، بندر کہاں رہتا تھا، یہ ہم نے لاسٹ لیسن میں کیا تھا۔ تو آج جو سوال ہے، مگرمچھ کی بیوی نے بندر کا دل کیوں کھانا چاہا؟ نمبر 1۔ نمبر 2، بندر نے اپنی جان کیسے بچائی؟ نمبر 3، مگرمچھ کا کیا نقصان ہوا؟ ظالم بادشاہ کس کام کے لیے بدنام تھا؟ تو پیارے بچوں، ان کے میں نے جوابات لکھے ہیں یہاں نوٹ بک پہ، کاپی پہ۔ تو پہلا سوال جو ہے، اس کا جواب یہ ہے کہ مگرمچھ کی بیوی نے بندر کا دل اس لیے کھانا چاہا کیونکہ وہ سوچتی تھی اس کا دل عام کھانے کی وجہ سے میٹھا ہوگا۔ توے اوس یہِ یژھان أمۍ سُنٛد دِل کھیوٚن۔ سُہ اوس زانان، تَس اوس یہِ سمجھ آمُت کہِ یہِ چھِ پوٚنٛسہٕ دۄہَے دۄہَے مٔدٕرۍ اَمب کھٮ۪وان تہٕ أمۍ سُنٛد دِل آسہِ مۄدُر گوٚمُت، اس لیے کھٮ۪مہٕ بہٕ أمۍ سُنٛد دِل۔ سوال نمبر 2، بندر نے مگرمچھ سے دریا کے بیچ میں کہا کہ میرا دل درخت پر رہ گیا، اس وقت تم نے کیوں نہ کہا، میں ساتھ لے آتا، اب واپس جا کر لانا ہوگا۔ اس چالاکی سے بندر نے مگرمچھ سے اپنی جان بچائی۔ مگرمچھن، بندرن یعنی پٔنٛزۍ کِتھ پٲٹھۍ بچو پنُن زُو مگرمچھس نِش؟ ییٚلہِ تِم دٔریاو منٛزٕ باگ وژے دٔریاوس منٛز، تو مگرمچھن ووٚن أمِس، دوٚپنَس کہِ مےٚ چھِ اَصٕل دٔلیٖل چھِ یہِ کہِ میٛٲنۍ زنان چھِ یَژھان چون دِل کھیوٚن۔ اور پوٚنٛز کھوٚژ گۄڈٕ، مگر پَتہٕ سوٗنٛچ تٔمۍ، تٔمۍ کٔر چالٲکی، تٔمۍ ووٚننَس، دوٚپنَس دٔریاوَس منٛزٕ باگ ییٚلہِ وٲتۍ، پَتہٕ ووٚنُن، دوٚپنَس، میون دِل حظ چھُ روٗدمُت کَتہِ؟ کُلِس پٮ۪ٹھ، اس لیے گژھو أسۍ واپَس، أسۍ اَنو سۭتۍ، اگر ژےٚ تٔتی گَرِ وَنیٛاکھ، تیٚلہِ آسہِ مےٚ اوٚنمُت۔ تہٕ اَمہِ چالٲکی سۭتۍ پَتہٕ پھیٖریو واپَس، اَمہِ چالٲکی سۭتۍ بچوو پٔنٛزۍ پَنُن زُو۔ مگرمچھ اب آم کھانے سے ہاتھ دھو بیٹھا۔ دَپان مگرمچھس کیٛاہ نۄقصان گٔیو؟ سوال نمبر 4 اوس، مگرمچھ کا کیا نقصان ہوا؟ کیٛاہ نۄقصان گوٚوس؟ تہٕ توٚتام اوس سُہ منٛزٕ منٛزٕ اَمبہٕ کھٮ۪وان أمِس پٔنٛزِس نِش، وۄنۍ مۄکلیٛو تَمہِ رِستہٕ۔ مگرمچھ اب آم کھانے سے ہاتھ دھو بیٹھا۔ ظالم بادشاہ ظلم کرنے کی وجہ سے بدنام تھا۔ سوال اوس، سوال نمبر 5، ظٲلِم بادشاہ کَمہِ کامہِ موٗجوٗب اوس بدنام؟ سُہ اوس اَمی موٗجوٗب بدنام، تِکیٛازِ سُہ اوس لوٗکَن پٮ۪ٹھ ظُلُم کران۔ پیارے بچو، یِم ٲسۍ کینٛہہ سوال یِم ییٚتَس اَسہِ لیکھۍ کٔرۍ، تہٕ اُمید چھِ کہِ تُہۍ ٲسِو گَرِ بِہِتھ اِنشاءاللہ یِم یاد کران، سبق پران، پنُن سبق یاد کران۔ تہٕ مےٚ باسان آز خٲطرٕ چھِ یہِ کٲفی۔ تہٕ اِنشاءاللہ آیِندٕ یُس سون لیسن آسہِ، سون سبق آسہِ، تَتھ منٛز یہِ کرو أسۍ کوٗشِش یہِ تین کہانی یُس أسۍ سبق پران چھِ، یہِ مُکمل کرنٕچ۔ توٚتامَتھ خدا حافظ۔